ییٚتہِ چھِ بین الاقوٲمی سطحس پٮ۪ٹھ دِتُکھ أکِس خاتوٗنہِ ایوارڈ، زنہِ أکِس دِتُکھ ایوارڈ۔ أمِس پرٛژھُکھ، أمِس ییٚلہِ ایوارڈ دِتُکھ، دوٚپَس، "ژےٚ چھے 60 ؤری وٲنٛس۔" کٔژ ؤری؟ 60 گٔے نا بٕڑٕ، پوٗرٕ بُزرگ۔ مگر ییٚمہِ حساب ییٚتہِ پننہِ کٔشیٖرِ منٛز 60 ؤرِش وٕچھون کانٛہہ خاتوٗن یا مرد، سُہ بِچارٕ آسہِ نٮ۪صٕف زیادٕ کتھ منٛز، قبرِ ژامُت۔ مگر تٔمِس اوس راحت، تٔمِس چھُ اوسمُت سکوٗن، سۄ چھِ ٲسمٕژ فری، دٮ۪مٲغی طور، ذہنی طور نہٕ کانٛہہ تناو، کانٛہہ ٹینشن، فری۔ امہِ پتن چھُ أمِس راحت ٲسمُت یُتھ، 60 ؤری ٲسِتھ تہِ دیُت أمۍ اصل پٲٹھۍ انٹرویو۔ یہِ چھِ ونان پننِس انٹرویوس، أمِس پرٛژھُکھ سوال، دوٚپہس، ہے، 60 ؤرین چھے ژےٚ پنٕنۍ زندگی، 60 ؤری وٕنکیٚس ایج، تقریباً چھے ژےٚ 60 ؤری گُزٲرمٕتۍ پننِس خاندس سۭتۍ، یا 55 ؤری۔ اتھ 55 ؤری ایجہِ منٛز، یتھ 60 ؤری ایجہِ منٛز چھُے ژےٚ خاوند زندٕ، یہِ چھُے ژےٚ وٕنکیٚس کھورن دِوان موٚٹھ 60 ؤری ٲسِتھ تہِ۔ یہِ کیٛاہ پٔتۍ کِنۍ راز؟ موٚٹھ کُس اوسمُت دِوان؟ خاندار اوس دِوان خاندارنہِ کھۄرن موٚٹھ۔ 60 ؤری خاندارنہِ ایج، خبر 85 ما آسہِ ہس خاوند۔ دوٚپہس، یہِ ژٕ وَن اتھ راز کیٛاہ پٔتۍ کِنۍ؟ أمۍ دوٚپُکھ واپس، دوٚپنکھ، تۄہہِ چھا پتہ اتھ کیٛاہ راز چھُ؟ دوٚپہس، ژےٚ کیٛازِ چھُ یہِ پتہٕ پتہٕ وٕچھان یہِ خاوند، یہِ دپان، أمِس بغٲر مہٕ تھٲیِو مےٚ اکھ سیکنڈ، یہِ چھُنہٕ پننِس بچس نِش زیادٕ ٹایمس بِہُن کران پسند کینٛہہ، کس نِش بِہُن کران پسند؟ خاندارنہِ نِش۔ دوٚپہس، اتھ کیٛاہ پٔتۍ کِنۍ راز؟ دوٚپنکھ، بوٗزِو، ییٚلہِ بہٕ جوان ٲسٕس، ییٚلہِ میون خاوند تہِ اوس جوان، ییٚلہِ مےٚ خاوند اوس ڈانٹ کران، کُنہِ ساتن اوس معاملہٕ گژھان، تو تو میں میں، کلامس اندر اوس تُندر گژھان، تیزر گژھان، یہِ اوس کُنہِ ساتہٕ ڈانٹ مےٚ زبردست کران، مگر میون رویہ تہٕ بِہیو اوس یورٕ یی، بہٕ ٲسٕس نہٕ أمِس واپس کِہیٖنۍ وَنان۔ وارٕ تھٲیزیو تُہۍ مےٚ کُن، میٲنۍ گوٚبُر تھاوان توجہ۔ بہٕ ٲسٕس نہٕ أمِس واپس وَنان کِہیٖنۍ۔ اچھا، تیٚلہِ بہٕ ٲسٕس أمِس صرف بوزان، ییٚلہِ یہِ تیزر اوس کران، بہٕ ٲسٕس صرف یِتھ پٲٹھۍ بوزان۔ یہِ اوس تھکان 2 مِنٹن، 4 مِنٹن، 5 مِنٹن ییٚلہِ یہِ کران اوس، یہِ اوس پتہٕ تھکان۔ وَنہِ ہے نا، اہن، ییٚلہِ نہٕ أمِس واپس آو جوابٕے، یہِ گژھِ ہے نا خاموش۔ ییٚلہِ یہِ خاموش اوس گژھان، بہٕ ٲسٕس تران اپور کچنس منٛز، بہٕ ٲسٕس تاران تریشہِ گِلاس، بہٕ ٲسٕس دپان، "ژےٚ ما لٔجی تریش؟" اللہ۔ ؤنِو، اَسہِ منٛز کُس چھُ یہِ کریکٹر؟ بہٕ ٲسٕس تاران تریشہِ گِلاس، ڈانٹ کٔرِتھ، "رَٹھ، ژےٚ ما چھے تریش لٔجمٕژ؟" ژٕ ووٚنُتھ تیزرس منٛز، خبر ہتھ چٮ۪وان تریش۔ دپان، یُتھُے یہِ مےٚ اوس وٕچھان یہِ تریشہِ گِلاس ہٮ۪تھ پکان، یہِ رویہِ، یہِ نرمی میانہِ طرفہٕ، یہِ بِہیو، یہِ ہسا اوس تیوٗت مُتٲثر گژھان امہِ سۭتۍ، أمِس اوس کلہٕ گژھان بۄن کُن۔ پتہٕ اوس دپان، "مےٚ کٔرۍ زِ معاف۔" ییٚلہِ ہسا مےٚ امہِ قٕسمُک رویہِ زندگی منٛز کوٚر، وۄنۍ کرٕ بہٕ تۄہہِ پننٮ۪ن گوٚبرٮ۪ن سوال۔ بہٕ دپہٕ، میانیو گوٚبریو، مےٚ ؤنۍتو اکھ چیٖز، اگر یہِ خاندارِنۍ أمِس واپس یورٕ وَنہِ ہے تیزر، گرُک ماحول بِگڑِ ہا کِنہٕ یہِ سُدرِ ہا؟ یہِ بِگڑِ ہا۔ وٕچھِو، اکھ سایڈ اگر تیزر اوس نہ کران تہِ، اکھ سایڈ کیٛاہ اوس کران؟ خاموش۔ اکھ سایڈ اوس کران خاموش، نرمی تہٕ صبر۔ اتھ صبرس دیُت اللہ تعالیٰ ہن أمِس تیوٗت پھل، أمِس بنووُن خاوند غلام۔ خاوند بنووُن غلام، یہِ چھُ أمِس 85 ؤری ایجہِ منٛز تہِ دِوان موٚٹھ کھورن۔ بیٚیہِ چھِ دَپان، ہے، دَپان چھِس، یہِ چھُے نیٚچوٗ، دَپان چھُکھ، مےٚ کَتہِ چھِ گَرٕ واجِنۍ؟ استغفر اللہ۔ أمِس باسیو سورُے کُل کا کُل سکوٗن پنٕنۍ گَرٕ واجِنۍ۔ ییٚلہِ میٲنۍ موج، میٲنۍ کوٗر، میٲنۍ ہمشیر یہِ رویہِ کرِ، صبر کرِ تِمن 2 مِنٹن، یِمن 2 مِنٹن أمِس خاوندس چھُ کُنہِ ساتہٕ آسان، ہو سکتا کاروبٲری معاملات، نیٚبرِم معاملات، گھریلو معاملات، بچن ہٕنٛدۍ معاملات، یِمو سۭتۍ چھُ انسانس کُنہِ ساتہٕ أمِس گرٕ کِس مٲلکس گژھان ٹینشن۔ پتہٕ چھُ یہِ کُنہِ ساتہٕ یہِ ٹینشن نٮ۪بر کڑنہٕ خٲطرٕ کتھٕ زٕ پانٛژھ تہِ تیزرس منٛز ژھٕنان ؤنِتھ۔ مگر امہِ ساتہٕ اگر ہورٕ برداشتُک کردار، کریکٹر ہو، صبرُک کریکٹر ہو پننہِ أہنٛزِ گرٕ واجہِ، تمہِ ساتہٕ کیٛاہ گژھِ گرس منٛز؟ پُرسکوٗن ماحول۔ امہِ صبرٕ سۭتۍ، وٕچھِو، گرن منٛز چھُو نا تۄہہِ سکوٗن تھاوُن۔ گۄڈٕنِچ کتھ ؤنِم، یہِ أمِس طاقت آسہِ زیننُک، تمے مُطابق کٔرۍزیو خرٕچ، ڈِمانڈ کٔرۍزیو نہٕ تمہِ ہیوٚر۔ دوٚیِم چیٖز، ییٚلہِ یہِ گرٕ واتہِ، أمِس کیٛاہ چھُ کرُن؟ اسوٕنہِ دہانہٕ کلام، اسناوُن، غم دوٗر کرنٕچ کوٗشِش کرٕنۍ۔ ترٛیٚیِم، اگر یہِ تیزر کرِ خاوند، أمِس کیٛاہ چھُ یورٕ کرُن؟ نرمی۔ امہِ پتہٕ چھُ فرمان محمد رسول اللہ، وتطیعه اذا امر، بیٛاکھ صفت چھُ أمِس خاتوٗنہِ، یۄس یہِ بہتریٖن خاتوٗن چھِ ٹاپ لیولہِ ہٕنٛز۔ ییٚلہِ خاندار کٲم چھُس نا ونان، رٕژ کٲم، کانٛہہ تہِ رٕژ کٲم، معروٗفٕچ کٲم، سۄ گژھِ مانٕنۍ یہِ خاندار۔ وتطیعه اذا امر، ییٚلہِ سُہ حُکم دِیَس، یہِ مانہِ۔ شرک ونٮ۪س کرُن، سُہ نہٕ کینٛہہ، بدعت ونٮ۪س کرُن، سُہ نہٕ کینٛہہ، بلکہِ یۄس رٕژ کٲم، وتطیعه اذا امر، باقٕے معاملاتن منٛز کرٮ۪س، تتھ منٛز گژھِ نہٕ صرف آسٕنۍ اللہ تعالیٰ سٕنٛز نافرمٲنی، بیٚیہِ گژھِ نہٕ آسٕنۍ رسول سٕنٛز نافرمٲنی صلی اللہ علیہ وسلم۔ باقٕے یِم یہِ أمِس حُکم دی، یہِ کیٛاہ گژھِ کرٕنۍ؟ یہِ گژھِ کرٕنۍ اتھ آمنا، یعنی کہِ مانٕنۍ، یِم عملاوٕنۍ، اُہُنٛد حُکم اپناوُن۔